تُہنٛدیو بُڈو کٔر نہٕ تۄہہِ سۭتۍ کوتٲہی، تِم ٲسِو تۄہہِ معموٗلی معموٗلی کتھ تام ہیٚچھناوان۔ تُہۍ کیازِ گوٚو دیوان دُنیاہس پتہٕ؟ تُہۍ کیازِ صرف أمِس میٹرک پاس کرنس پتہٕ؟ تُہۍ کیازِ صرف أمِس گریجویشن کرناونسٕے یوت پتہٕ؟ تُہۍ کیازِ صرف أمِس کوچنگ کرناونسٕے یوت پتہٕ؟ تُہۍ کیازِ نہٕ أمِس پرژھان، گوٚبرا، پتہ چھیا قبلہٕ کیٛاہ گوٚو کِنہٕ نہ؟ گوٚبرا، قبلس کُن ما شیرتھ زانٛہہ زنٛگہٕ؟ گوٚبرا، قرآنِ پاک پوٚرتھا تہِ زانٛہہ کِنہٕ نہ؟ چانیو چشموے دۄہس 50 گۄناہ کٔرۍ بازٕرۍ مٔنٛزۍ۔ گوٚبرا، یِمو گۄناہ گار أچھو کوٚرتھا 24 گھنٹن منٛز، 5 منٹن منٛز قرآنِ پاک کٮ۪ن ورقن ہُنٛد دیٖدار؟ تمہِ کہِ نوٗرٕ سۭتۍ آسنے أچھ چھلنہٕ آمژٕ۔ گوٚبرا، وضوٗ وِزِ چھی جناب رسول رحمت صلی اللہ علیہ وسلم فرماوان کہِ وضوٗ کِس آبس چھُ یوٗت طاقت کہِ أچھ منٛز یِم گۄناہ چھِ، وضوٗک آب چھُ أچھن ہٕنٛدیو ٹاریو تلہٕ تِم گۄناہ کھیٖنچِتھ نٮ۪بر چھکان۔ گوٚبرا، پانٛژن وقتن کوٚرتھا وضوٗ؟ دۄہس ما آسانَے أچھن یِمو گۄناہو سۭتۍ کینٛہہ داغ لٔگمٕتۍ، تِم آسنَے صاف گٔمٕتۍ؟ خۄدا حٲضِر نٲضِر زٲنِتھ ؤنِو، کُس مول چھُ، کُس موج چھِ شامس غٲب بٲگۍ پننِس عیالس یہِ خبر پرژھان؟ أسۍ چھِ امانت دار دیٖنِ اسلامٕکۍ۔ اسہِ یُس کوتٲہی گژھان چھِ، اسہِ چھُ پوٗرٕ عالمس دیٖنٕچ کتھ واتناوٕنۍ، مگر أسۍ چھِنہٕ پننِس عیالس تہِ ہٮ۪کان وٲتِتھ۔